رۄب دپان، وَلہٕ بہٕ وَنَے ژٕ کِتھ پٲٹھۍ آکھ دُنیاہَس۔ گۄڈٕ ییٚلہِ قرآن پرکھ تہٕ غور کٔرزِ، یہِ چھُ رۄب ونان۔ دپان ییٚلہِ قرآن پرکھ غور کٔرزِ، پتہٕ وٕچھ زِ بہٕ کِتھ پٲٹھۍ کوٚرُس پٲدٕ پروردگارن۔ کتھ چیٖزس کوٚرُس پٲدٕ ذاتِ پاکہِ حضرت اللہ؟ فلینظر الانسان مم خلق۔ اس انسان کو دیکھنا چاہیے کہ مجھے کس چیز سے پیدا کیا گیا ہے۔ خلق من ماء دافق، مےٚ کوٚرمکھ أکِس وۄٹھ تُلوٕنِس آبہٕ قطرس پٲدٕ۔ یخرج من بین الصلب والترائب، یُس چٲنِس مٲلۍ سٕنٛدِ کمرٕ منٛز نیران، پُشتہٕ منٛز نیران، چانہِ تہٕ میانہِ ماجہِ ہٕنٛدِس رحمس منٛز لبن قرار۔ 40 دۄہن چھُس اکھ مرحلہٕ آسان، 40 دۄہہِ چھُ یہِ مرحلہٕ گژھان بیٚیِس مرحلس اندر تبدیل۔ تمہِ پتہٕ چھِ بیٚیہِ 40 دۄہ گُزران، پتہٕ چھُ بیٚیِس مرحلس اندر گژھان تبدیل۔ رۄب فرماوان، یوٚتام وقت چھُ واتان، امہِ پتہٕ چھُکھ ژٕ یتھ دُنیٲوی زندگی منٛز قدم ٹھہراوان۔ ییٚلہِ وۄنۍ ماجہِ ہٕنٛدِ رحمہٕ منٛز نٮ۪بر کوٚڑُکھ پروردگارن تہٕ ووتُکھ یتھ دُنیایہِ فانیس کُن۔ دُنیایہِ، رۄب دپان، لا تعلمون شیئا۔ امہِ ساتہٕ اوسُکھ نہٕ کِہیٖنۍ زانان۔ ژٕ اوسُکھ نارس کُن تہِ پکان، ژٕ اوسُکھ گندگی کُن تہِ پکان، ژٕ اوسُکھ کانٛگرِ کُن تہِ پکان، ژٕ اوسُکھ گیسس کُن تہِ پکان، ژٕ اوسُکھ دانس کُن تہِ پکان، ژٕ اوسُکھ تتھ چیٖزس تہِ اتھٕ لاگان یُس چانہِ خٲطرٕ اوس نۄقصان دہ۔ مگر مےٚ تھٲومے تِم رچھن وٲلۍ، یِمو ژٕ وارٕ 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 یہِ تورُے فِکرِ، یہِ چیٖز چھُ چانہِ خٲطرٕ نفع بخش، یہِ چیٖز چھُ چانہِ خٲطرٕ نۄقصان دہ۔ رۄب فرماوان، امہِ ساتہٕ ٲسٕے نہٕ ژےٚ کِہیٖنۍ پتہ، مگر بہٕ رۄب گوسے مہربان۔ وجعل لكم السمع والأبصار والأفئدة لعلكم تشكرون۔ مےٚ رۄبن کوٚرُے قوت سمع عطا، مےٚ رۄبن کوٚرُے قوت بصارت عطا، مےٚ رۄبن کوٚرُے قوت ادراک عطا۔ مےٚ رۄبن دیُتُے بوزنُک طاقت، مےٚ رۄبن دیُتُے وٕچھنُک طاقت، مےٚ رۄبن دیُتُے سونٛچ بِچارُک طاقت۔ رۄب فرماوان، کمہِ خٲطرٕ؟ لعلكم تشكرون، تاکہ ژٕ بنکھ شُکر گُزار در دربارِ حضرت اللہ۔ ییٚلہِ شُکر گُزٲری ژٕ شرح ژھانڈکھ، تمیُک نچوڑ چھُ، ژٕ بنکھ اعمال صالحاتن ہُنٛد اہتمام کرن وول، معصیت تہٕ نافرمٲنی نِش کرکھ اجتناب، رۄب سٕنٛدِ نافرمٲنی نِش بچکھ، ہمیشہِ بنکھ فرما بردار، پننیو کنو سۭتۍ، پننہِ زیٚوِ سۭتۍ، پننیو أچھو سۭتۍ، پننہِ دِلہٕ سۭتۍ، پننہِ وۄتھنہٕ سۭتۍ، پننہِ بیٚہنہٕ سۭتۍ، پننہِ جوٲنی سۭتۍ، پننہِ دۄہلہِ سۭتۍ، پننہِ روتلہِ سۭتۍ، پننہِ ہر کُنہِ قدمہٕ سۭتۍ فرما بردار در دربارِ حضرت اللہ۔ کیازِ دۄہ چھُ یِنہٕ وول، جوان تھاوان یاد، دۄہ چھُ یِنہٕ وول۔ إن السمع والبصر والفؤاد كل أولئك كان عنه مسؤولا۔ یہاں مجھے اختیار دیا گیا، یہاں مجھے آزاد چھوڑا گیا، یہاں مجھے کوئی باز پرس نہیں، یہاں مجھے ہر معاملے میں اللہ نے آزادی سے نوازا۔ جو دیکھنا چاہے وہ دیکھ سکتے ہو، جو سننا چاہے وہ سن سکتے ہو، جو سوچنا چاہے وہ سوچ سکتے ہو۔ یہاں میں نے آپ کو بظاہر آزاد چھوڑا، لیکن دن آنے والا ہے، ایک روز ان سبھی اعضاء کے بارے میں اللہ کے حضور پوچھ گچھ ہوگی۔ سورہ بنی اسرائیل۔ رۄب فرماوان سورہ بنی اسرائیلس اندر، دۄہ چھُ یِنہٕ وول۔ ژٕ بُڈرُک چھُکھا، کوٹسُک چھُکھا، لیورُک چھُکھا، سلرُک چھُکھا، سِرگۄفورُک چھُکھا، پُشکریٖڈیُک چھُکھا، کنٮ۪لونُک چھُکھا، گامُک چھُکھا یا قصبُک چھُکھا، اکھ دۄہ چھُ یِنہٕ وول۔ إن السمع والبصر والفؤاد أولئك كان عنه مسؤولا۔ یُس یہِ بوزنُک طاقت کوٚرمے عطا، یُس یہِ وٕچھنُک طاقت کوٚرمے عطا، یُس یہِ سونٛچ و بِچار کوٚرمے عطا، یِمن تمام نعمتن متعلق، یِمن تمام اعضاہن متعلق، یِمن تمام خوٗبین متعلق، یِمن تمام خصوٗصیاتن متعلق چھُے سوال کرن وول پننہِ دربار ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ رب فرماوان، بنیوکھ ژٕ وۄنۍ کتھٕ کرن وول، سونٛچ و بِچار تھاون وول۔ مگر گوٚبرۍ تھٲوزیو یاد، دوٚیِم مرحلہٕ تہِ رب پاوان یاد۔ رب فرماوان سورہ روم آیت نمبر 54، الله الذي خلقكم من ضعف۔ بہٕ رب چھُس سُہ، الله الذي خلقكم من ضعف ثم جعل من بعد ضعف قوة۔ رب فرماوان، گۄڈٕنیتھ کوٚرُکھ ژٕ مےٚ کمزور مرحلس منٛز پٲدٕ۔ ژٕ اوسُکھ پرٛٮ۪تھ کُنہِ چیٖزُک محتاج۔ نہ آپ کو یہ تمیز حاصل تھا کہ مجھے پاخانہ کرنا ہے، مجھے بول براز کرنا ہے، مجھے لیٹرین کی ضرورت آ پڑی، مجھے اس دنیا میں ان چیزوں سے کیسے چھٹکارا حاصل کرنا ہے، کیسے اپنے آپ کو بااخلاق اور باادب پیش کرنا ہے۔ مے پیشاب چھُ کرُن تہٕ کتہِ چھُم کرُن؟ مے شۄنٛگُن چھُ تہٕ کِتھ پٲٹھۍ چھُم شۄنٛگُن؟ مے وۄتھُن چھُ تہٕ کِتھ پٲٹھۍ چھُم وۄتھُن؟ اکھ مرحلہ چھُ سُہ، امہِ ساتہٕ ٲسٕے نہٕ ژےٚ یِمن چیٖزن ہٕنٛز خبر۔ امہِ ساتہٕ ٲسٕے ژےٚ موجی تُلان، سۄے ٲسٕے نِوان ژےٚ پیشاب کرنہٕ خٲطرٕ، سۄے ٲسٕے ژےٚ باتھ روٗم تہِ نِوان، سۄے ٲسٕے صفٲیی تہِ کران۔ یہِ چھُ اکھ مرحلہٕ۔ ثم جعل من بعد ضعف قوة۔ امہِ پتہٕ آو بیٛاکھ مرحلہٕ، ییٚلہِ ژٕ طاقتور بنووُکھ ذاتِ پاکہِ حضرت اللہ۔ ثم جعل من بعد قوة ضعفا وشيبة۔ امہِ پتہٕ آو بیٛاکھ مرحلہٕ، یہِ طاقتُک پیریڈ تہِ مۄکلیو، بیٚیہِ آو ضعف، بیٚیہِ آو کمزور تہٕ بیٚیہِ آو بُجر، بیٚیہِ آو کمزور تہٕ ترٛےٚ مرحلہٕ۔ گۄڈٕنیُک مرحلہٕ گوٚو بچپن، دوٚیِم مرحلہٕ گٔے جوٲنی، ترٛیٚیِم مرحلہٕ گوٚو بُجر۔ کٔژ مرحلہٕ؟ گۄڈٕنیُک کیٛاہ گوٚو؟ بچپن۔ دوٚیِم مرحلہٕ جوٲنی، ترٛیٚیِم مرحلہٕ۔ بچپنس متعلق چھُ آمُت وننہٕ، یہِ چھُ رفع القلم۔ گوٚبرۍ میٲنۍ تھاوان یاد، بچپنس متعلق چھُ وننہٕ آمُت، یہِ چھُ رفع القلم، یعنی أمِس چھُنہٕ ثواب تہٕ گۄناہ یِوان لیکھنہٕ۔ وۄنۍ کرِ یہِ بُجرس منٛز، مگر رب فرماوان، من بعد قوة ضعفا وشيبة۔ طاقت چھُ بیٚیہِ گژھان کم تہٕ یِوان چھُ بُجر۔ بُجرس منٛز چھَنہٕ سۄ کتھ آسان کینٛہہ تہٕ شریعتُک چھُ اصوٗل، لا يكلف الله نفسا إلا وسعها فاتقوا الله ما استطعتم۔ پننِس پروردگارس کھوٗژِو پننہِ استطاعت مطابق۔ میانیو عزیزو، وۄنۍ کُس مرحلہٕ روٗد یتھ منٛز انسان کانٛہہ چیٖز ہیٚکہِ کٔرِتھ؟ سُہ گوٚو مٔنٛزِم مرحلہٕ، یتھ ونان چھِ جوٲنی، یتھ ونان چھِ جوٲنی۔